بیٚیہِ چھِ اَمہِ سۭتۍ اکھ بیٛاکھ کتھ تہِ لگان پتہ۔ بعض اوقات چھُ انسان سونٛچان، میون اصل کرنہٕ سۭتۍ گٔژھۍ فوراً یِنۍ تِم نتٲیج کہِ مےٚ گوٚژھ اصلٕے اصل آسُن۔ ہر کانٛہہ انسان چھُ یژھان، ییٚلہِ یہِ مےٚ کرے اصل عمل، مےٚ کرے اصل کٲم، مےٚ بِگاڑیو نہٕ کٲنٛسہِ سۭتۍ سوسایٹی منٛز، بہٕ اوسُس نہٕ کٲنٛسہِ نۄقصان واتناوان، واریاہ چھِ وَنان تہِ یہِ، بہٕ نہ حظ چھُس نہٕ کٲنٛسے تکلیٖف واتناوان، میٛانہِ ذٔریعہٕ نہ حظ چھُنہٕ کٲنٛسے آزُک تام تکلیٖف ووتمُت، تہٕ تیٚلہِ کیٛازِ نہ حظ چھَنہٕ مےٚ واتان کِہیٖنۍ، یعنی مےٚ کیٛازِ حظ چھِ یہِ گژھان؟ تہٕ ذہنَس منٛز چھُ تھاوُن، دُنیا چھِ دارالعمل، دُنیا چھِ دارالعمل، یعنی یہِ چھَنہٕ ایشورنس کینٛہہ کہِ أمۍ کٔر عمل تہٕ فوراً میلہِ أمِس کینٛہہ، نہ۔ پتہٕ یِم اثرات میلن، رٕتِس چھِ رٕتۍ اثرات میلان، یہِ چھِ الگ اکھ پہلو۔ مگر فی نفسی چھَنہٕ یہِ چیٖز ضروٗری کینٛہہ۔ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ کہِ کانٛہہ انسان کرِ خدا نخواستہ کرٛیوٗٹھ عمل، پتہٕ تٔمِس بعض اوقات شیطان یہِ ہیٚچھناوان، ہو، یہِ نہ چھَنہٕ غلط کینٛہہ، اگر یہِ غلط آسہِ ہے، تیٚلہِ ٲسی ژےٚ ژٔنٛڈ درٛامٕژ۔ بعض اوقات یِتھ پٲٹھۍ ہیٚچھناوان شیطان۔ یہِ چھُ فلسفہٕ۔ چوٗنٛکہِ شیطانس مُتعلق چھُ الرجیم قرآنن ووٚنمُت، اَمہِ مطلب گوٚو سُہ آسہِ وٕلٹہٕ واریاہ، تٔمِس منٛز آسہِ وٕلٹگی واریاہ مزاجس منٛز۔ مگر اَمیُک مطلب چھُنہٕ ہرگز یہِ چیٖز کِہیٖنۍ، کیٛاہ کہِ یُس انسان دُنیاہس منٛز کانٛہہ غلط عمل کرِ، تَمیُک فوراً نتیٖجہٕ نیرِ تٔمِس غلط۔ نہ، اِمپیکٹ چھِ زندگی پٮ۪ٹھ آسان، یہِ چھُ الگ اکھ۔ اثرات چھِ أنٛدروٗنی آسان۔ اثرات چھِ آسان کیٛاہ؟ أنٛدروٗنی۔ کیونکہ نوٗر یُس چھُنہٕ حظ نوٗر، نوٗرس چھِنہٕ کلر سفید تہٕ وۄزُل۔ کتھ چھِ تھاوُن یاد، کیٛاہ؟ نوٗرس چھِنہٕ کلر سفید تہٕ وۄزُل۔ چھِنہٕ حظ ونان؟ دپان ییٚلہِ انسان اعمال چھِ کران، تٔمِس چھُ اعمالن ہُنٛد نوٗر یِوان۔ کیٛاہ چھُ یِوان؟ اعمالن ہُنٛد نوٗر۔ اَمیُک مطلب ما گوٚو سُہ دپہِ، یہِ گژھِ سفید شیٖن ہیوٗ، تیٚلہِ یُس وایٹ سیٖمنٹ مَتھِ پانَس بٕتھِس، تَمہِ سۭتۍ کیٛاہ گوٚو؟ سُہ گوٚو وایٹ۔ تَمہِ سۭتۍ ما گوٚو سُہ وایٹ؟ اصل دِلَس منٛز ییٚلہِ اعمالن ہُنٛد نوٗر چھُ یِوان، دَپان جسمہٕ پٮ۪ٹھ چھِ پَتہٕ تی چیٖز ظٲہِر گژھان۔ اور نوٗرَس چھَنہٕ کلر کینٛہہ، نوٗرَس چھَنہٕ کلر کینٛہہ۔ مےٚ ؤنِو تُہۍ، نوٗرِ نبوتٕچ زٕژ کیٛاہ، بلکہِ نوٗرِ نبوتٕچ پرٛو، بلکہِ ہر وقتہٕ نوٗرِ نبوتٕچ مجلس ٲس عطا سیدنا بلال حبشی رضی اللہ تعالیٰ۔ مگر کلر کیُتھ اوس؟ سیاہ، ٲسۍ نا سیاہ؟ تو اَمہِ مطلب گوٚو، مےٚ چھِ بدل کتھ، اصل مےٚ ٲس عرض کرٕنۍ یہِ کہِ یِمن مجلسن ہٕنٛز ضروٗرت کۭژاہ چھِ میانہِ تٕہنٛز زندگی خٲطرٕ۔ ٲخرتس منٛز آسہِ انسان معموٗلی چیٖز خٲطرٕ پریشان۔ اور دُنیا چھِ دارالعمل۔ ٲخرتس منٛز ہیٚکہِ نہٕ سُہ عمل کٔرِتھ۔ دُنیا چھِ دارالعمل اور ٲخرت چھِ دارالجزا۔ پتہٕ کٔر مےٚ تتھ منٛز عرض کہِ ییٚلہِ انسان ییٚتہِ اعمال کرِ، رٕژ عمل، سُہ دپہِ ہے اَمیُک فوراً میلہِ مےٚ رنٛگ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اور یِتھے پٲٹھۍ خدا نخواستہ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، کانٛہہ کرِ بُرٕ عمل، اَمہِ مطلب گوٚو سُہ دپہِ ہے مےٚ نیرِ اَمیُک فوراً ژٔنٛڈ۔ چھِنہ واریاہ قسم کران ہتہٕ بٔدی غلط، اَپٕزۍ قسم، خدا بچٲیِن، غلط گوٲہی دِوان۔ ہاں، غلط گوٲہی دِوان۔ سٮ۪ٹھاہ کوٚر منع رحمت للعالمین صلی اللہ علیہ وسلمو، فرمووُکھ، یِم ہسا چھِ بڑیو گۄنہو منٛز، بڑیو گۄنہو منٛز، بڑیو گۄنہو منٛز چھِ اَپُز قسم، بڑیو گۄنہو منٛز چھِ اَپُز گوٲہی۔ ہاں، پَیی چھَنہٕ، بہٕ چھُس اوسمُت زامتُے، لیکن اکھ اثر چھِ مےٚ معاشرس منٛز۔ بہٕ چھُس دِوان 35 نہٕ 70 ؤرِش برونٛٹھ تہِ گوٲہی۔ مےٚ نَے پَیی ٲس نہٕ تَمہِ ساتہٕ۔ بہٕ نہ اوسُس نہٕ تَمہِ ساتہٕ کُنے منٛز مُجراے کینٛہہ۔ اَتھ گوٲہی دِژ مےٚ۔ ژےٚ کیٛاہ چھِ ایٖرِ باڈ اَکھ؟ ہاے ہاے ہاے، استغفر اللہ، استغفر اللہ۔ اَمہِ سۭتۍ اوٚن مےٚ پنٛنٮ۪ن اعمالن زوال۔ مگر باسیا یا نہٕ باسیا؟ نہ، یہِ باسہِ نہٕ بظٲہِر کینٛہہ۔ بظٲہِر چھَنہٕ یہِ باسان کینٛہہ۔ اور بلکہِ اَمِچ واضح مثال چھِ، واضح مثال۔ دُنیاہَس منٛز چھِ ایمان وٲلۍ تہِ بسان، دُنیاہَس منٛز چھِ ایمان کیٛاہ، بلکہِ بے ایمان تہِ بسان۔ چھِ حظ بسان؟ بلکہِ بعض علاقن منٛز چھِ، بعض اوقات چھِ اِنسانَس یِوان ذہنَس منٛز، ہے، یِم چھِنہٕ خۄدایَس سرے سے مانٲنی، یِم کیٛازِ یوٗتاہ رنٛگا؟ یِمَن نَے چھَنہٕ کانٛہہ پریشٲنی کینٛہہ۔ تہٕ لیکن یہِ چھُ بعض اوقات ہٮ۪کان گٔژھِتھ، بعض اوقات ہٮ۪کان گٔژھِتھ۔ مگر اصل چیٖز کیٛاہ چھِ؟ اصل چیٖز تھاوُن ذہنَس منٛز، اعمالن ہٕنٛز کرنہٕ پتہٕ، اعمال کرنہٕ پتہٕ، یعنی اصل یا بُرٕ، تَمیُک اصل نتیٖجہٕ کتہِ چھِ؟ ٲخرتس منٛز۔ دُنیاہس منٛز چھِ اثرات بہرحال یِوان۔ تٔتھۍ کوٚر مےٚ اثراتن ہُنٛد عرض کہِ ضروٗری چھَنہٕ أمِس میلہِ ڈٮ۪کس پٮ۪ٹھ داغ، یہِ چھُے ژےٚ چانٮ۪ن نمازن ہُنٛد تہٕ چانٮ۪ن روزن ہُنٛد، نہ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ البتہ ییٚلہِ اِنسان رٕتۍ اعمال کرِ تہٕ انوارات چھِ یِوان تٔمۍ سٕنٛز زندگی منٛز، تٔمۍ سٕنٛز زندگی چھِ برکت گژھان۔